السلام علیکم dear students, 29th of May 2021, class 6th, subject General English, topic language work, part 4, Prophet Muhammad, peace be upon him. Up to part 3rd we have completed yesterday. Now today we are going to discuss part 4th of language work. So you just have a book in your hands and look at page 34. Page number 34 میں آپ پارٹ 4 دیکھیے۔ Ali was Muhammad's, peace be upon him, cousin. علی جو تھا وہ محمد صلی اللہ علیہ وسلم کا کزن تھا۔ The word cousin can be used for both male and female children of your aunt or uncle. دَپان یُس ہسا گوٚو، علی ہسا اوس حضرت محمد صلی اللہ علیہ وسلمس کزن۔ کزن یُس چھُ، دَپان یُس ہسا کزن ہسا چھُ سُہ وٲرڈ یُس ہسا أسۍ دۄنوَین خٲطرٕ، پیٚچی ہٕنٛدٮ۪ن بچن خٲطرٕ تہِ کرو استعمال، پیٚترٕ سٕنٛدِس بچن خٲطرٕ تہِ کرو استعمال، ماسہِ ہٕنٛدٮ۪ن بچن خٲطرٕ تہِ کرو استعمال۔ چاہے سُہ پتہٕ میل ٲسۍتن یا أسۍ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، کزن برٛدر یا کزن سسٹر، دونوں کے لیے کزن آتا ہے۔ گوٚو cousin is used for both the sexes. تو اگر ہم، جو ہمارا ماموں ہوتا ہے، مدرز برٛدر، ان کے بچوں کے لیے بھی ہم کزن، اگر تۄہہِ مامتٕر بوے آسہِ یا مامتٕر بیٚنہِ آسہِ، پتہٕ وَنیو تۄہہِ کانٛہہ، یِم کیٛاہ واتنو، تُہۍ ہیٚکِو تِمن تہِ ؤنِتھ کزن۔ گوٚو پیٚترٕ سٕنٛدٮ۪ن بچن تہِ ہٮ۪کو أسۍ کزن ؤنِتھ، ماسہِ ہٕنٛدٮ۪ن بچن تہِ ہٮ۪کو أسۍ کزن ؤنِتھ، تہٕ مامہٕ سٕنٛدٮ۪ن بچن تہِ ہٮ۪کو أسۍ کزن ؤنِتھ۔ تہٕ کزن چھِ گژھان، اگر کانٛہہ رِلیشنس منٛز دوٗر کانٛہہ رِشتہٕ دارا آسہِ، یِمو وغٲر، ماس، پیٚتٕر، مام، یِمو وغٲر اگر کانٛہہ رِلیشن منٛز کانٛہہ دوٗر تہِ کانٛہہ رِشتہٕ دار آسہِ، تِہنٛدٮ۪ن بچن تہِ ہٮ۪کو أسۍ ؤنِتھ، یِم ہسا چھِ اَسہِ cousin. We cannot use cousin brother or cousin sister. أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کینٛہہ، she is my cousin sister یا he is my cousin brother. نہ، أسۍ ہٮ۪کو سِمپٕلی ؤنِتھ، she is my cousin, he is my cousin, they are my cousins. أسۍ ہٮ۪کو نہٕ لیکھِتھ کینٛہہ، they are my cousin brothers, they are my cousin sisters, because cousin is used for both the sexes. تہٕ ییٚتٮ۪تھ چھِ اَسہِ وۄنۍ کینٛہہ رِلیشنہٕ دِتھ۔ تہٕ یِمن چھِ اَسہِ وٕچھُن، ہم اپنی لینگویج میں ان کو کیا کہتے ہیں، ہم اپنی لینگویج میں ان کو کیا کہتے ہیں۔ پہلا ہے سسٹرز ہسبنڈ، یعنی یَتھ أسۍ کٲشِر پٲٹھۍ بیٚنٛمۍ وَنان چھِ۔ سسٹرز ہسبنڈ، انگریزی میں اس کو کہتے ہیں برٛدر اِن لا۔ گوٚو بیٚنٛمۍ اگر آسہِ، أسۍ ہٮ۪کو، سُہ چھُ آسان سانہِ بیٚنہِ ہُنٛد خانٛدار، سسٹرز ہسبنڈ، تٔمِس چھِ أسۍ وَنان برٛدر اِن لا۔ تہٕ أمِس برٛدر اِن لاہَس کیٛاہ چھِ أسۍ پننہِ لینگویج منٛز وَنان؟ کٲشِر پٲٹھۍ چھِ أسۍ وَنان تٔمِس بیٚنٛمۍ، تہٕ انگریزی پٲٹھۍ چھِ أمِس وَنان أسۍ بہنویی۔ کیٛاہ چھِ وَنان؟ بہنویی۔ کیٛاہ چھِ وَنان؟ بہنویی۔ اردو میں ہم اس کو کہتے ہیں بہنوئی۔ وہ برٛدر اِن لا مینز بیٚنٛمۍ، سسٹرز ہسبنڈ، اس کو ہم اردو میں بہنوئی کہتے ہیں۔ پھر وائفز برٛدر، یعنی خانٛدارِ ہُنٛد بوے، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ ہٲر لال، تہٕ تٔمِس تہِ چھُ انگریزی پٲٹھۍ وَنان برٛدر اِن لا۔ بیٚنٛمِس تہِ چھِ وَنان برٛدر اِن لا، ہٲر لالَس تہِ چھِ وَنان برٛدر اِن لا۔ تو اس کو انگریزی میں ہم کہتے ہیں سالا۔ سالا۔ اگر وۄنۍ آسہِ وائفز سسٹر، تٔمِس چھِ أسۍ وَنان برٛدر اِن لا، تٔمِس وَنو أسۍ سسٹر اِن لا، تہٕ یَتھ وَنو أسۍ سالی۔ چھِنا؟ یِتھَے پٲٹھۍ چھِ ترٛیٚیِم رِلیشن، مدرز برٛدر، ماجہِ ہُنٛد بوے، تَس کیٛاہ وَنو أسۍ کٲشِر پٲٹھۍ؟ مام۔ مدرز برٛدر، ماجہِ ہُنٛد بوے یعنی مام، انگریزی میں ہم اس کو کہتے ہیں انکل۔ تٔمِس کیٛاہ ہٮ۪کو أسۍ پننہِ لینگویج منٛز ؤنِتھ؟ ماموں۔ یہ میرا ماموں ہے، یہِ ہسا چھُ میون مام۔ یہ میرا ماموں ہے، چھُنا؟ پھر fourth one is mother's brother's son، ماجہِ ہٕنٛدِس بٲے سُنٛد لٔڑکہٕ، ماجہِ ہٕنٛدِس بوے سُنٛد لٔڑکہٕ۔ سُہ کیٛاہ واتہِ اَسہِ؟ چوٗنٛکہِ ماجہِ ہُنٛد بوے گوٚو اَسہِ مام، مامہٕ سٕنٛدۍ شُرۍ کیٛاہ گٔے تیٚلہِ اَسہِ؟ مامتٕر بٲے، چھِنا؟ چوٗنٛکہِ مےٚ ووٚن تۄہہِ ٲدۍ تہِ، مامتٕر باین کیٛاہ چھِ أسۍ وَنان؟ کزن۔ کیٛاہ چھِ وَنان؟ کزن۔ تٔمِس کیٛاہ وَنو أسۍ؟ ماموں کا بیٹا۔ ہٮ۪کو أسۍ ؤنِتھ، یہ میرے ماموں کا بیٹا ہے، ماموں کا بیٹا۔ کزن بھائی تہِ ہٮ۪کو أسۍ ؤنِتھ، یہ میرے ماموں کا بیٹا ہے۔ پھر فادرز برٛدر، مٲلۍ سُنٛد بوے، تَس کیٛاہ وَنان أسۍ کٲشِر پٲٹھۍ؟ پیٚتٕر۔ تہٕ انگریزی پٲٹھۍ ہٮ۪کو تٔمِس ؤنِتھ أسۍ انکل۔ گوٚو ماموں کو بھی ہم انکل بولتے ہیں اور چاچا، یعنی جو ہمارا پِتر ہوتا ہے، اس کو بھی ہم انکل کہتے ہیں۔ So in Urdu we can say him چاچا۔ چ مُلِف چا، چ مُلِف چا، چاچا۔ پھر فادرس مدر، مٲلۍ سٕنٛز مٲج، یعنی نانۍ ییٚمِس وَنان چھِ أسۍ۔ مگر کُس ہِش نانۍ چھِ یہِ؟ یہِ چھِ مٲلۍ نانۍ، پیٹرنل گرینڈ مدر۔ انگریزی میں ہم اس کو کہتے ہیں پیٹرنل۔ تٔمِس کیٛاہ چھِ أسۍ وَنان؟ دادی۔ تٔمِس کیٛاہ چھِ أسۍ وَنان؟ دادی۔ وۄنۍ زَن آسہِ مدٲرٕس مدر، تٔمِس وَنو أسۍ maternal grandmother. Father's mother is called paternal grandmother تہٕ mother's mother is known as maternal grandmother. تٔمِس کیٛاہ چھِ، ہُمِس اگر اَسہِ دادی ووٚن، تٔمِس کیٛاہ چھِ وَنان أسۍ؟ نانی۔ نانی، نانی تیری مورنی کو مور لے گئی، چھےٚ نا؟ نانی۔ گوٚو sister's husband, brother in law, بہنوئی، wife's brother, brother in law, سالا، مدٲرٕس برٛدر، انکل، ماموں، mother's brother's son, cousin, ماموں کا بیٹا، فادرس برٛدر، انکل، چاچا، father's mother, paternal grand mother, دادی، mother's mother, maternal grand mother, نانی۔ نانی۔ تو یہِ اوس اَسہِ بیٛاکھ پارٹ۔ ٹھیٖک چھا سُہ گوٚبُر؟ تہٕ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ بیٚیہِ تہِ کانٛہہ مِثال، وۄنۍ زَن آسہِ ہے یَتٮ۪تھ یہِ فادرس مدر، یَتٮ۪تھ زَن آسہِ فادرس فادر، فادرس فادر، تٔمِس کیٛاہ ہٮ۪کو أسۍ لیکھِتھ أسۍ؟ یہِ گوٚو پیٹرنل گرینڈ مدر، سُہ کیٛاہ گوٚو؟ Paternal grand father. Paternal grand father, paternal grand father. تٔمِس کیٛاہ ہٮ۪کو أسۍ اُردو پٲٹھۍ ؤنِتھ؟ دادی، یہِ گوٚو دادا۔ وۄنۍ زَن آسہِ اَسہِ یَتٮ۪تھ مدٲرٕس فادر، مدٲرٕس فادر، تٔمِس کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ پیٹرنل، یہِ میٹرنل grand father, maternal grandfather. In Urdu, he is known as Nana. He is known as Nana. ٹھیٖک چھا سا؟ وۄنۍ زَن آسہِ اَسہِ، یَتھ اوس اَسہِ مدٲرٕس برٛدر، تٔمۍ سُنٛد تہِ پوٚر اَسہِ، وۄنۍ زَن آسہِ مدٲرٕس سِسٹر، مدٲرٕس سِسٹر، آنٹ ییٚمِس أسۍ وَنان چھِ خالہ، خالہ یعنی ماس، چھِنہ؟ گوٚو یِتھ پٲٹھۍ ہٮ۪کو أسۍ یِم مُختٔلِف رِلیشنَن ہٕنٛدۍ ناو ؤنِتھ، پَنٕنۍ پَنٕنہِ لینٛگویج منٛز کیٛاہ چھِ أسۍ تِمَن وَنان۔ ٹھیٖک چھا سا گوٚبُر؟ تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ گرٛامَر ؤرٕک، کَرو أسۍ صُبحَس سٹارٹ۔ ٹھیٖک چھا؟ کل ہم انشاءاللہ گرامر ورک سٹارٹ کریں گے۔ شکریہ، خدا حافظ، السلام علیکم۔